شريك له، ونشهد أن سيدنا وسندنا ومرشدنا وهادينا وحامينا ونورنا ونور عيوننا ونور أبصارنا ونور طبيبنا ونور شفيعنا يوم الجزاء. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، وصلى الله على نور کزو شد نور ما پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. معزز، قابل ذی عزت، ذی وقار بزرگان دین، نوجوانان ملت اسلامیہ، رب الکائنات سٕنٛدیو بندو، ٹٲٹھِس نبی علیہ الصلوۃ والسلام سٕنٛدیو امتیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. جزاكم الله أحسن الجزاء۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ وحدہ لا شریک خدایَن أسۍ پٔتمہِ جمعہ پٮ۪ٹھ یتھ جمعۃ المبارکس تام سلامت تھٲے، بیٚیہِ دیُتن اسہِ پننِس دربارس اندر یِنُک توفیق۔ بعد از حمد و ثنا بٔنِن کروڑہا درود و سلام بر ذات اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مبارکس، یِہنٛدِ باپتھ رب کائناتن یہِ سٲرٕے کائنات مبعوث کٔر۔ تو بہرحال، میانیو عزیزو، بزرگو اور جوانو، آیت شریفہ کٔر مےٚ ناچیزن تلاوت، 3مہِ سپارِ سورہ توبہ، 3مہِ رکوعس اندر اللہ تبارک و تعالیٰ سُنٛد کلام، يا أيها الذين آمنوا اتقوا الله۔ اے ایمان والو، خوف تھٲیِو، کھوٗژِو ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ، وكونوا مع الصادقين، وكونوا مع الصادقين۔ عزیزو، بزرگو، جوانو، آلو چھُ دِوان، حکم چھُ دِوان پروردگارِ کائنات ایمان والٮ۪ن۔ شاباش، کمن؟ يا أيها الذين آمنوا اتقوا الله۔ ایمان اونوٕ؟ شاباش، ایمان۔ وۄنۍ تھٲیِو دِلن منٛز خوف، خوفِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ۔ وكونوا مع الصادقين۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، خوف تھاونس سۭتۍ سۭتۍ، وكونوا مع الصادقين، وكونوا مع، پزیاریو منٛز بٔنِو۔ اللہ اکبر۔ پزیارٮ۪ن پتہٕ پتہٕ پٔکِو، پزیارٮ۪ن سۭتۍ روٗزِو۔ وكونوا مع الصادقين۔ تو عزیزو، بزرگو، جوانو، مومن یُس آسہِ، أمِس گژھِ ہر جایہِ آسُن پروردگارِ کائنات سُنٛد خوف۔ کیٛاہ گژھِ آسُن؟ زٕ وَنو اللہ تعالیٰ سُنٛد ہر جایہِ۔ چاہے یہِ گرِ چھا، یہِ دفترس منٛز چھا، ہر جایہِ گژھِ أمِس اللہ تعالیٰ سُنٛد خوف۔ کیازِ ییٚلہِ أکِس انسانس اللہ تعالیٰ سُنٛد خوف روزان چھُ، تُہۍ چھا توجہ؟ ییٚتٮ۪س تہِ یہِ چھُ، أمِس چھُ خوفِ خۄدا۔ دفترس منٛز خوفِ خۄدا، سکوٗلس منٛز چھُ خوفِ خۄدا چھُ۔ توجہ چھا؟ آذان گٔے کنن، أمِس چھُ خوفِ خۄدا۔ زمیٖندٲری پٮ۪ٹھ چھُ، ہر جایہِ چھُ أمِس اللہ تعالیٰ سُنٛد ڈر۔ ہر جایہِ چھُ أمِس پروردگارِ کائنات سُنٛد خوف، ڈر تھاوُن۔ کہِ کمہِ آیہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ وعدٕ کہِ اعتبار، اللہ تعالیٰ سٕنٛدِ حُکمہِ اعتبار، کمہِ آیہِ چھِ مےٚ پنٕنۍ زندگی صرف کرٕنۍ، امہِ اعتبار چھِ مےٚ پنٕنۍ زندگی پکناوٕنۍ۔ تُہۍ چھا توجہ؟ ییٚتٮ۪ن منع کوٚر خۄدایَن، تَتٮ۪ن پتھ روزُن۔ ییٚتٮ۪ن منع کوٚر خۄدا، جناب رسول پاک علیہ الصلوۃ والسلام، اَتٮ۪ن پتھ روزُن۔ تُہۍ چھا توجہ؟ ییٚلہِ یہِ خوف انسانس آسہِ، اللہ اکبر۔ فرمووُکھ، ییٚمِس انسانس وۄنۍ خوف روٗد، شاباش، شاباش، ییٚمِس انسانس خوف روٗد، کس سُنٛد خوف؟ فرمووُکھ، یہِ چھُ تمام جُرمو نِش تہٕ گۄناہو نِش پاک روزان۔ شاباش، شاباش، شاباش۔ یہِ چھُ تمام جرائمو نِش، یہِ چھُ تمام جُرمو نِش، تمام غلطیو نِش پاک۔ کُس؟ ییٚمِس انسانس خوف روٗد ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ، روزِ نا؟ پاک روزِ نا؟ ییٚلہِ دی خۄدا کٔرِتھ غلط ہے کرُن، أمِس پیٚیہِ خوفِ خۄدا یاد۔ یو، ییٚتہِ چھُنہٕ مےٚ وٕچھان کانٛہہ، مگر وٕچھن وول چھُ۔ یہِ کیٛاہ چھُ؟ خوف۔ ییٚمِس ہر جایہِ اللہ تعالیٰ سُنٛد خوف روزِ، گۄناہ گژھِ نہ سا؟ زٕ وَنہو، گۄناہ گژھِ نہ سا؟ کانٛہہ جُرم گژھِ نہ أمِس، کانٛہہ خطا گژھِ نہ سا؟ مگر ییٚلہِ خوفِ خۄدا آسٮ۪س، نہ تہٕ بلا کانٛہہ پرواے چھُ۔ گۄناہ کَرِ۔ ییٚلہِ خوف آسٮ۪س، گۄناہ کَرِ نہٕ۔ اصل چھُ، دراصل یِہوے گوٚو خوفِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اور فرمووُکھ میانیو عزیزو، بزرگو، جوانو، اللہ تعالیٰ سُنٛد خوفٕے چھُ سُہ چیٖزا اکھ، اسلام چی بنیاد چھِ امہِ پتہٕ یہِ خوف اپناوُن۔ اللہ تعالیٰ ہس ایمان اننہٕ پتہٕ یہِ خوف پننِس پانس پٮ۪ٹھ لاگو کرُن۔ تُہۍ چھِوا توجہ مےٚ کُن؟ فرمووُکھ، اَمے چیٖز سۭتۍ چھُ انسان ایمان اننہٕ پتہٕ گۄناہو نِش بچان۔ تُہۍ چھا توجہ؟ ورنہ وٕچھِو تُہۍ ایمان وٲلۍ واریاہ، کلمہٕ گوٚو وٕچھُکھ تُہۍ واریاہ۔ تُہۍ چھا توجہ لگس بلاے؟ یہِ وٕچھِو تُہۍ واریاہ، مگر خوفِ خۄدا تھاوَن وٲلۍ آسن واریاہ کم۔ یِمن خوف آسہِ اللہ تعالیٰ سُنٛد، تُہۍ چھا توجہ؟ یِم آسن واریاہ۔ یہِ کٔرِو سٲری دعویٰ، أسۍ چھِ ایمان وٲلۍ، کلمہٕ پرن وٲلۍ تہِ آسن واریاہ، مگر خوف آسٮ۪کھ نہٕ۔ مگر فرمووُکھ، ایمانٕچ، اسلامٕچ بنیادو پتہٕ، اسلام پتہٕ، امِچ بنیاد پتہٕ، امہِ ایمان اننہٕ پتہٕ اگر اکھ انسان یژھِ، بہٕ گوٚژھُس گۄناہو نِش، تیٚلہِ کیٛاہ تھایہِ سُہ خوفِ ذاتِ پاکِ حضرتِ؟ یہِ چھُ وعدٕ جناب رسول اکرم صلی اللہ علیہ وسلم۔ کیٛازِ ییٚلہِ اِنسانس خوفِ خدا آسہِ، تُہۍ چھا توجہ؟ خلوتس منٛز، جلوتس منٛز، تنہٲیی منٛز، باغس منٛز، زٔمیٖنس پٮ۪ٹھ، دفترس منٛز، سکوٗلس منٛز، فرموو رسول اکرم علیہ الصلوۃ والسلام، فرمووُکھ، یہِ ساروٕے کرتوٗتو نِش بچن، مگر خوف چھُ ذاتِ پاکِ حضرتِ۔ خلوتس منٛز چھُ خوف چھُس خداے سُنٛد، سُہ چھُ وٕچھان۔ تُہۍ چھا توجہ؟ سۄ چھَنہٕ کانٛہہ جاے ییٚتٮ۪ن نہٕ نظر چھِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، میانیو بزرگو، اوے چھُ بیان کران جناب رسول اکرم صلی اللہ تعالی علیہ وسلم۔ حدیث مبارک کوٚر بیان، فرمووُکھ، میانیو صحابو، یُس شخص خدایس کھوژِ، کیٛاہ؟ زورو، زورو۔ واز چھُ تۄہہِ بوزُن، مقصد تم دلیل عرض کرٕ بہٕ تُہنٛدِس خدمتس منٛز۔ یُس انسان خدایس کھوژِ، کھوژُن تہِ چھُس، شاباش۔ ژوٗر لایق کرٕنۍ، خوف چھُس تھاوُن، نہ، یتھ چھُ منع کوٚرمُت خدایَن، درست خدایا۔ غلط کٲم کرِ کانٛہہ، نہ، ڈر پیٚیَس، پروردگار چھُم۔ اوے فرموو تاجدارِ انبیاء جناب محمد رسول اللہ علیہ وسلم، فرموو، یُس انسان کھوژِ، کس؟ شاباش، شاباش، کس؟ یُس انسان پروردگار کائنات سُنٛد ڈر تھایہِ، ییٚمِس انسانس ہر کُنہِ جایہِ پروردگار کائنات سُنٛد خوف روزِ، پروردگار کائنات سُنٛد ڈر روزِ۔ اللہ اکبر، میون تاجدار فرماوان، جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرماوان، میانیو صحابو، یُس دُنیاہس منٛز خدایس کھوژ، آخرت کہِ دۄہ تھایہِ نہٕ پروردگار کائنات أمِس کانٛہہ تہِ خوف۔ آخرت کِس دۄہس منٛز آسہِ أمِس کٕہٕنۍ ڈر۔ آخرت کہِ دۄہ آسہِ نہٕ أمِس کٕہٕنۍ تہِ خوف۔ یہِ آسہِ خۄش تہٕ خۄشحال، مگر ییٚلہِ دُنیاہس منٛز آسہِ نہٕ خوف تھوٚومُت ذاتِ پاکہِ حضرتِ اللہ، أمِس ہیوٗ کُس چھُ وۄنۍ؟ آخرتس منٛز آسہِ نا خۄش، أمِس ہیوٗ کُس چھُ؟ حشر کِس میدانس منٛز آسہِ، پتہٕ گوٚو آخرتس منٛز آسہِ خۄش، مگر أمۍ آسہِ دُنیاہس منٛز خوف تھوٚومُت ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ۔ اما کھوژِ کٔمۍ ساتہٕ میانیو جوانو، میانیو بزرگو؟ یا گۄناہے کرُن، دُنیاہی اعتبار مگر خلوتن منٛز چھُ، اورٕ چھُ وٕچھان اورٕ کانٛہہ، مگر یاد پیوٚو پروردگارِ کائنات چھُ وٕچھان، اتھ چھُنہٕ جواب دیُن خدایس نِش گۄناہ کرنس، بدکٲری کرنس، ظلم کرنس، یِم بُرٲیی کرنس، اتھ چھُنہٕ جواب دیُن خدایس نِش۔ مگر یا خدایہِ سُنٛد خوف یاد پیوٚو، گۄناہ نِش روٗد پتھ۔ رۄب چھُس دپان، وَلہٕ دُنیاہس منٛز روٗدُے میون خوف، ژےٚ گوٚوُے نہٕ قیامتٕکہِ دۄہ کانٛہہ تہِ خوف۔ آہا۔ ژےٚ نہٕ قیامتٕکہِ دۄہ خوف؟ ژٕ گوٚو خۄش، کیٛاہ سا یَپٲرۍ ژےٚ چھے آز الگٕے، ژےٚ چھے آز، اَمہِ پتہٕ فرموو جناب محمد رسول اللہ۔ دوٚپُن، ہے میانہِ جوانا، میانہِ بزرگا، میانہِ تاجِ عزیزا، یُتھُے نہٕ اکھ آسہِ نہٕ مےٚ قیامتٕکہِ دۄہ کانٛہہ خوف۔ اہن میانہِ محبوب بیٚیہِ صلی اللہ علیہ وسلم۔ دوٚپُن، قیامتٕکہِ دۄہ تھایہِ دِ أمِس پروردگارِ کائنات ہر کُنہِ پریشٲنی نِش نجات۔ أمِس آیہِ نہٕ قیامتٕکہِ دۄہ کانٛہہ پریشٲنی، أمِس آیہِ نہٕ قیامتٕکہِ دۄہ کانٛہہ غم، أمِس آیہِ نہٕ قیامتٕکہِ دۄہ تہِ کانٛہہ پریشٲنی۔ اہن حظ میانہِ خدایا، سٲری پننہِ پننہِ علاجہِ چھِ پریشان، أمِس کیٛازِ آسہِ نہٕ پریشٲنی؟ دوٚپُن، یہِ آسہِ نہٕ دُنیاہَس منٛز مومِن بنیومُت، یہِ آسہِ نہٕ دُنیاہَس منٛز خوف تھاوَن وول بنیومُت، أمۍ آسہِ نہٕ دُنیاہَس منٛز پروردگارِ کائنات سُنٛد خوف تھوومُت، لہذا دِیَس عالم پروردگار، ولا ولا، دُنیاہَس منٛز مےٚ کھوژَن والہِ، ڈر تھاوَن والہِ، ژٕ اوسُکھ مےٚ گوٚمُت، یا ایھا الذین آمنوا اتقوا اللہ۔ ولا ولا، ژےٚ اوسُکھ ایمان اوٚنمُت، تَمہِ پتہٕ اوسُکھ میون خوف دُنیا منٛز تھوٚومُت، میون اوسُے ڈر دُنیا منٛز۔ وَلہٕ وَلہٕ، آز چھُے ژےٚ ہر کُنہِ پریشٲنی نِش نجات دِوان ذاتِ پاکہِ حضرتِ اللہ۔ یہِ چھُ وعدٕ۔ یہِ چھُ قسم جناب محمد رسول اللہ صلی اللہ علیہ۔ مگر فرموو میٲنۍ تاجدار حضرت رسول کریمن، ؤنِو سٲری صلی اللہ علیہ وسلم، دوٚپُن، میانیو صحابو، ایمان انن والیو، ہاں، جانو، تِمن آسہِ نہٕ قیامتٕکۍ دۄہ خوف، تِمن آسہِ نہٕ قیامتٕکۍ دۄہ کانٛہہ پریشٲنی، تِمن آسہِ پروردگارن نجاتُک ذٔریعہٕ بنوومُت، تِمن آسہِ پروردگارن یعنی خوش تہٕ خوشحال عطا کٔرمٕژ۔ مگر فرمووُکھ، میانیو صحابو، یِم دُنیا پروردگارِ کائناتس کھوٗژ۔ شاباش، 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 شاباش۔ یِم دُنیا خدایس کھوٗژی، ژوٗرٕ تہِ کٔرِکھ، رُنگیا تہِ کٔرِکھ، لفنگیا تہِ کٔرِکھ، ڈاکہٕ تہِ ترٲیِکھ، ظُلما تہِ کوٚرُکھ، ہر کانٛہہ بڈگٲری نِش آیہِ نہٕ باو۔ ییٚمہِ جایہِ یوٚژھُکھ تَمہِ آیہِ چلے، ییٚمہِ آیہِ مَنن یوٚژھُکھ تَمہِ آیہِ کٔرٕکھ زندگی بسر۔ مگر جنہوں نے دنیا میں، دلوں میں، یعنی اپنے ذہنوں میں، دماغ میں، یا پننٮ۪ن ذہنن منٛز، یا پننٮ۪ن دِلن منٛز تھووُکھ نہٕ خوفِ خدا کینٛہہ۔ یِمو نہٕ دُنیاہَس منٛز خدایَس کھوٗژ، یِمو نہٕ دُنیاہَس منٛز خوفِ خدا اوس کینٛہہ، تِمن کیٛاہ فرموو جناب محمد رسول اللہ؟ دوٚپُن، قیامتٕکۍ دۄہ کرِ پروردگارِ کائنات یِمن خوفس منٛز مبتلا۔ استغفر اللہ۔ یِمن ہیوٗ خوف آسہِ نہٕ قیامتٕکۍ دۄہ، یِمن ہیوٗ ڈر آسہِ نہٕ قیامتٕکۍ دۄہ، یِمن ہیوٗ پریشان آسہِ نہٕ قیامتٕکۍ دۄہ، یِمو نہٕ دُنیاہَس منٛز تھوٚو خوفِ ذاتِ پاکِ حضرتِ۔ وۄنۍ کۭژاہ آیہِ زٕ کَتھ آیہِ، گوٚو یِم دُنیاہَس منٛز کھوٗژ خۄدایَس، تِمن آسہِ نہٕ قیامتٕکۍ دۄہ کانٛہہ۔ یِمو نہٕ دُنیاہَس منٛز کھوٗژ خۄدایَس، تِم آسن قیامتٕکۍ دۄہ وۄنۍ گٔڑمٕتۍ، تِم آسن پروردگارِ کائنات سُنٛد طور نبی فرماوان، یِمن کرِ سُہ غم عطا قیامتٕکۍ دۄہ پروردگار، خوف کرٮ۪کھ عطا پروردگار، یِم آسن پریشان، یِم آسن لاچار، یِم آسن بے بس، مگر دُنیاہَس منٛز آسٮ۪کھ نہٕ خوفِ خدا تھوٚومُت کینٛہہ، دُنیاہَس آسن نہٕ پروردگارِ کائنات سٕنٛدِ وعدس آسٮ۪کھ خلٲفی کٔرمٕژ، دُنیاہَس منٛز آسٮ۪کھ نہٕ پروردگارِ کائنات سٕنٛدِ کلامس رٲچھ کٔرمٕژ۔ یُتھُے نہٕ کینٛہہ فرمووُکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، میانیو صحابو، میانیو امتیو، پروردگارِ کائناتس کھوٗژِو، کیازِ یِم دُنیاہَس منٛز کھوٗژ؟ ہاں، یِم دُنیاہَس منٛز۔ اہن حض، ٹاٹھۍ نبی، تِمن میلیا بیٚیہِ کینٛہہ؟ فرمووُکھ، یِم نہٕ دُنیاہَس منٛز خۄدایَس کھوٗژ، تِمن گوٚو پننہِ آیہِ عذاب، تِمن روزِ پگاہ یہِ خوف۔ مگر بیٛاکھ وعدٕ فرموو نبی پاکن، یُس دُنیاہَس منٛز پروردگارِ کائنات سُنٛد ڈر تھایہِ، خوف تھایہِ، کیٛاہ چھُ صحیح، کیٛاہ چھُ غلط، آلو گوٚژھ تہٕ آو، آذان گٔیَس تہٕ درٛاو، دُکان پیٚیہِ پٮ۪ٹھ بیوٗٹھ نہٕ کینٛہہ، فلٲنی گٔلیَن بیوٗٹھ نہٕ کینٛہہ، شراب چیوٚن بیوٗٹھ نہٕ کینٛہہ، نشیلی چیٖز چیٚنہِ بیوٗٹھ نہٕ کینٛہہ۔ فرمووُکھ، نہ، نہ، میانیو صحابو، میانیو صحابو، میانیو امتیو، یِم خۄدایَس دُنیاہَس منٛز کھوٗژ، تٔمِس کھوژِ سٲرٕے مخلوق۔ سبحان اللہ، سبحان اللہ۔ گوٚو اللہ تعالیٰ ہس یُس، اوے اوس اَسہِ شٲعر وَنان، یُس کھوژِ، تس کھوژِ عالم۔ اَسہِ اوس باسان شاید چھُ یہِ ہواہَس منٛز چرکٲرۍ، مگر فرموو جناب محمد رسول اللہ۔ دوٚپُن، یُس دُنیا منٛز خۄدایَس، ؤنِو سٲری، یُس دُنیا منٛز خۄدایَس، خوفِ خۄدا تھووُن، ڈر تھووُن خۄدایہِ سُنٛد، ییٚلہِ أمِس وۄنۍ خوف روٗد، مےٚ ؤنۍتو غلط ما کَرِ؟ نہ، کتھ کٔرِو، غلط ما کَرِ، رِشوت خور ما بنہِ، بے نماز ما بنہِ۔ اللہ اللہ، یہِ بنہِ قدر کرن وول کلامِ خدا، یہِ بنہِ قدر کرن وول جناب محمد رسول اللہ۔ دوٚپُن، یُس خدایس کھوژِ، أمِس یعنی تمام مخلوقس منٛز چھُ أمۍ سُنٛد ڈر ترٛاوان پروردگار۔ سبحان اللہ۔ یُس خدایس کھوژُن، سٲرٕے مخلوق کھوژِ۔ آ، سٲرٕے مخلوق کھوژِ، مگر یہِ ڈر، أمۍ سُنٛد محبت، أمۍ سُنٛد ڈر، أمۍ سُنٛد خوف ترٛاوَن وول آسہِ دُنیہکٮ۪ن لُکَن منٛز ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ ولہذا میانیو جوانو، سُہ وَنے وۄنۍ کیٛاہ فرموو پروردگار؟ یا ایھا الذین آمنوا اتقوا اللہ۔ وۄنۍ ییٚلہِ ایمان اوٚنُتھ، مگر وۄنۍ کھوژ کس؟ ایمانٕے یوت ما چھُ اسلام، میانہِ جوانہ؟ اسلامٕچ بُنیاد یِمن چیٖزن پٮ۪ٹھ چھِ، تِمن چیٖزن کر رٲچھ۔ وۄنۍ یہِ ستوٗن چھُ اسلامُک، سُہ گوٚو ایمان۔ مگر ایمان پتہٕ یِم باقٕے ژور ستوٗن چھِ، یِم بیان کٔرۍ اسلامن، یِم ژےٚ پٮ۪ٹھ احکام آیہِ، حُکم آیہِ دِنہٕ، یِم پانے حُکم دِتۍ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ تۄہہِ چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، میانیو صحابو، ییٚمِس اِنسانَس وۄنۍ خۄدا گوٚو، کیٛاہ گوٚوس؟ مۄختصرن وَنہٕ بہٕ، ییٚمِس اِنسانَس کیٛاہ گوٚو؟ مگر گۄناہ گژھِ، اِنسان چھُ گۄناہن ہُنٛد پۄتلہٕ، گۄناہ چھِنہٕ زٲنِتھ کَرٕنۍ کینٛہہ، مگر ہیٚکہِ نہٕ گۄناہ گٔژھِتھ۔ توجہ چھا مےٚ کُن؟ مگر ٹوٹھ نبی فرماوان، ییٚمِس پنٕنۍ گۄناہ یاد پیٚیہِ پتہٕ وۄتھُن۔ کیٛاہ؟ بنہِ نا؟ وَدُن چھُس نا؟ کیٛازِ گۄناہگار بنیو نا؟ تیٚلہِ کٔرِس معاف ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ دوٚپُن، ییٚلہِ گۄناہ گٔے، مگر پنٕنۍ گۄناہ پیٚیَس یاد، ندامت گٔیَس پننٮ۪ن گۄناہن پٮ۪ٹھ۔ پتہٕ کیٛاہ لوگُن؟ وۄنۍ کر میانہِ خدایا گۄناہ ٹیٖرِم کَرُن معاف۔ گوٚو ییٚلہِ یہِ دعا، یہِ واتہِ کَمہِ سۭتۍ؟ دَپ خۄداے سٕنٛدِ خوف سۭتۍ۔ کَمہِ سۭتۍ؟ مےٚ ؤنِو سٲری۔ خوف کیٛازِ گژھِ میٛانیو جوانو؟ أمۍ سُنٛد ایمان چھُنہ دُنیاہَس منٛز آز، مجھے اس دنیا سے نکلنا ہے۔ پگاہ چھُ مےٚ ہر کُنہِ کَتھِ جواب دیُن، ہر کُنہِ گۄناہَس جواب دیُن۔ مگر مےٚ گوٚو یعنی ندامت پٲدٕ، خوفِ خدا گوس۔ پانہ بہتر چھُ یِمن گۄناہن توبہٕ کرُن۔ گوٚو أمِس چھُ یاد، مےٚ چھُ پگاہ خدایَس نِش جانہِ کھڑا گژھُن۔ ییٚلہِ یہِ یاد پیوٚس، خداے سُنٛد خوف طٲری گوس، تٔمۍ لوگ پننٮ۪ن گۄناہن پٮ۪ٹھ وَدُن۔ کیٛاہ لوگُن؟ مگر میٲنۍ تاجدارن فرموو، دوٚپُن، یہِ کیُتھ ہیوٗ؟ ہتا یہِ گۄناہ کرن وول، پننٮ۪ن گۄناہن پٮ۪ٹھ وَدُن وول کیُتھ با؟ ہتا یہِ کیُتھ ہیوٗ قسمت وول؟ ہتا یہِ کیُتھ ہیوٗ بد نصیٖبا؟ ہتا یہِ کیُتھ ہیوٗ بہتر انسٲنیت؟ میانہِ محبوب زون میلیو کیٛاہ؟ دوٚپُن، ییٚمہِ گۄناہ پنٕنۍ یاد پیٚیہِ، پتہٕ ووٚتھُن۔ دوٚپُن، قیامتٕکۍ دۄہ ترٛایَس پروردگار حساب ہٮ۪نَے جنتس منٛز۔ کتھ منٛز؟ وَن سا، وَن سا۔ ہے، زون، ہے، زون۔ توجہ تھاو، بلاے لگے۔ ہاں؟ یُس پننٮ۪ن گۄناہن پٮ۪ٹھ وَدِ، بے حساب کٔرِس دٲخل جنتس منٛز ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ مگر سۭتی فرموو حدیثس منٛز جناب رسول اکرم صلی اللہ علیہ وسلم، فقیر ابو اویس فرماوان، دوٚپُن، یِم ہبا ستن آسمانن منٛز یِم خداین یِم ملک تھٲے، کم تھٲے؟ مےٚ ؤنِو سٲری، کمو تھٲے؟ ملک تھٲے پروردگارِ کائناتن یِمن آسمانن منٛز۔ دوٚپُن، مگر واہ، ییٚلہِ یِم ملک خداین پٲدٕ کٔرۍ، کینٛہہ ملک چھِ تِم، یِم دُنیا منٛز، یعنی خداین پٲدٕ کٔرۍ، پٲدٕ کرنہٕ سۭتی چھُ تِمو خدایس کُن سجدٕ ترٛوومُت۔ کیٛاہ چھُکھ ترٛوومُت؟ اہن حظ، خدایہِ وَدِ کیٛاہ دٔلیٖل کیٛاہ میانہِ محبوب؟ دوٚپُن، واے، تِم کھوٗژۍ پروردگارِ کائنات سٕنٛدِس عذابس۔ کتھ کھوٗژۍ، کتھ کھوٗژۍ، کتھ کھوٗژۍ؟ تِم ہا کھوٗژۍ خداے سٕنٛدِس عذابس، تِم ہا کھوٗژۍ خداے سٕنٛدِس قہرس تہٕ غضبس۔ ٹاٹھہِ نبی، تِمو کیٛاہ کوٚر؟ دوٚپُن، یام تِم خداین پٲدٕ کٔرۍ، تِمو کیٛاہ ترٛوو؟ ناو وۄنۍ تُل کانٛہہ پنُن یہِ نوٗرٲنی کلہٕ تھوٚد۔ دوٚپُن، نہ، نہ، وۄنۍ نہ تُل تِمو پنُن نوٗرٲنی روے تھوٚد کینٛہہ۔ نہ حظ تُلن کر۔ دوٚپُن، ییٚلہِ قیامتُک دۄہ برپا گژھِ، تَمی دۄہ تُلن تِم پروردگارِ کائنات سۭتۍ سجدٕ کرن وٲلۍ ملک سر تھوٚد۔ نہ ترٛوومُت کر؟ دوٚپُن، ییٚلہِ خداین بنٲے، تَمی دۄہ چھُ تِمو سجدٕ ترٛوومُت۔ مگر ییٚلہِ قیامت یی، تِم تُلن پنٕنۍ زنہِ نوٗرٲنی روے تھوٚد۔ عالم دیٖن خدایو، اَسہِ ہا کوٚرُے سجدٕ، مگر ییٚمہِ آیہِ اَسہِ عبادت کرٕنۍ ٲس، تَمہِ آیہِ تٔجی نہٕ کرنی۔ ہے، تُہۍ سوٗنٛچِو، سجدٕ کر ترٛوومُت؟ ییٚلہِ خداین پٲدٕ، وۄنۍ کر تُلن تھوٚد یہِ؟ توتہِ دٔپنس، خدایا، کما حقہ کٔرٕے اَسہِ عبادت، اَسہِ تُہۍ نہٕ عبادت۔ یہِ کیُتھ ہیوٗ خوفا میانہِ جوانا، میانہِ بزرگا؟ گوٚو یِمن ملکن تہِ چھُ خوف پروردگارِ کائنات سُنٛد، جن کا نہ کوئی کھانا نہ پینا نہ سونا کچھ بھی نہیں۔ پنٕنۍ پنٕنۍ ڈیوٹی تھٲوٕن خداین، مگر توتہِ پیوٚکھ یاد۔ ہتا خداے سُنٛد عذاب کیُتھ آیہِ، خداے سُنٛد قہر کیُتھ آیہِ، خداے سُنٛد غضب کَمہِ آیہِ آیہِ۔ گوٚو پٲدٕ کرن وِزِ سجدٕ ترٛاوان، قیامتٕکۍ دۄہ تُلن پنُن سر تھوٚد، پنُن نوٗرٲنی روے تھوٚد۔ توتہِ دَپن، خدایا، کما حقہ کٔرٕے اَسہِ عبادت، ییٚمہِ آیہِ کرٕنۍ ٲس، تَمہِ آیہِ کٔرٕے نہٕ کرٕنۍ کینٛہہ۔ مگر میون جوان، بہٕ وَنہٕ سُہ پننِس جوانس، أمِس گرٕکِس خاندارس، أمِس گرچہِ بیٚنہِ تہٕ ماجہِ تہٕ کورِ، واے، یۄس دُنیاہس منٛز خداین سوٗز، زانٛہہ گژھِ ہے أمِس خوف پننہِ جایہِ۔ بہٕ ترٛاوٕ ہا یہِ پنُن ڈٮ۪کہٕ پتھر در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ تُہۍ چھا توجہ؟ ہے، گوٚو ملکن تہِ چھُ خوف ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ زُو ووٚنُم أمِس تاجدارس، حضرت جناب محمد رسول اللہ۔ ؤنِو سٲری صلی اللہ علیہ۔ ؤنِو کتھ کیٛاہ ؤنۍ رسول کریٖمن؟ ووٚنمس صلی اللہ علیہ وسلم، زُو، ووٚن ہو۔ یہِ خۄداے سُنٛد خوف چھُ الگ چیٖز اکھ۔ یہِ چھُ، توجہ، سٲری ؤنِو، یہِ چھُ۔ اہن حظ، یا رسول اللہ علیہ الصلوۃ والسلام، دوٚپُن، یُس اِنسان اَتھ خوفِ خۄداہَس منٛز وَدان چھُ۔ کیٛاہ؟ ؤنِو سٲری کیٛاہ؟ وَدان چھُس۔ خوفِ خۄدا ییٚلہِ گژھٮ۪س، ییٚتٮ۪س چھُ پَنٕنۍ گۄناہ پیٚنَس یاد، خوفِ خۄدا گژھٮ۪س تہٕ وَدِ۔ توجہ، کیٛاہ؟ وَدِ۔ دربارس منٛز اوس، دفترس منٛز اوس کُنہِ جایہِ، اَتہِ چھُنہٕ کُنہِ ساتہٕ کانٛہہ غلطی کٔرمٕژ، رُشوت کہِ اعتبار، سوٗد کہِ اعتبار، باقٕے کہِ اعتبار، یہِ پیوس یاد، دوٚپُن، پگاہ چھُم جواب دیُن خۄدایَس نِش۔ تُہۍ چھا توجہ؟ خوفِ خۄدا گوس تہٕ ووٚتھُن۔ کٲنٛسہِ چھُنہٕ زٔمیٖن ٹُکرٕ ہنا کھیٚمٕژ۔ تُہۍ چھا توجہ؟ ہے، اَتھ چھُم پگاہ دیُن، چھُم ظُلمَن أمِس کھیوٚن، یہِ نہ بخشم نہٕ خۄدا تہِ۔ ہے، اَتھ چھَم أمِس معٲفی منٛگٕنۍ۔ خوفِ خۄدا گوس، أمِس ؤنِن معٲفی، یہِ چھُنہٕ میون، یہِ چھُ چونُے۔ مگر اللہ تعالیٰ سُنٛد خوف ییٚلہِ گوس، واپس آو، ووٚتھُن۔ نبی صٲبو فرموو علیہ الصلوۃ والسلام، یہِ کیُتھ؟ یہِ کیُتھ چھُ؟ یہِ خوفِ خۄدایَس منٛز وَدَن وول کیُتھ؟ ییٚمِس خوفِ خۄدا گوٚو۔ کیُتھ حظ یا رسول اللہ؟ وٕچھِو کیٛاہ فرموو جناب محمد رسول اللہ۔ ییٚلہِ خوفِ خۄدایَس منٛز ووٚتھ، ہرگز، ہرگز کَرِ نہٕ أمِس دٲخلہٕ از نارِ جہنم ذاتِ پاکِ حضرت۔ أمِس کَرِ نہٕ خۄدا جہنمس منٛز دٲخل، ییٚمہِ خوفِ خۄدایَس منٛز ووٚتھ۔ ییٚمہِ یُس یوٗت خوف گوٚو خۄدایہِ سُنٛد، پتہٕ لوگُن، ؤنِو سٲری، أمِس کَرِ نہٕ جہنمس منٛز دٲخلہٕ ذاتِ پاکِ حضرت۔ مگر مثال دیُن یِن تاجدارن حضرت جناب محمد رسول اللہ۔ دوٚپُن، میٛانیو صحابو، أمِس خوفِ خۄدایَس منٛز وَدَن وٲلۍ سٕنٛز مثال چھِ یِژھٕے۔ اہن حظ، ٹاٹھہِ نبی کِژھ؟ دوٚپُن، اگر ژھاوجہِ دۄد ہٮ۪مو، کیٛاہ، سٲری ؤنِو۔ اگر ژھاوجہِ دۄد ہٮ۪مو، اگر گٲو دۄد ہٮ۪مو، أمِس دۄد دِنہٕ وٲلِس جانوارَس دۄد ہٮ۪مو، تُہۍ ؤنۍتو مےٚ، یہِ ہیٚکیٛاہ بیٚیہِ اَتھ تھنَس منٛز واپس گٔژھِتھ؟ نہ، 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 یا رسول اللہ۔ دوٚپُن، یِتھَے پٲٹھۍ چھِ مثال تٔمِس، ییٚمِس خۄدایہِ سٕنٛدِس خوفَس منٛز ووٚتھ، یِتھَے پٲٹھۍ کَرِ نہٕ أمِس ہرگز جہنمس منٛز دٲخل ذاتِ پاکِ حضرت اللہ۔ کَمہِ آیہِ دِژ مثال رسول کریم؟ دوٚپُن، یِتھ پٲٹھۍ نہٕ یہِ دۄد واپس گژھِ اَتھ پِستانَس منٛز، اَتھ تھنَس منٛز، تُہۍ چھا توجہ؟ یِتھَے پٲٹھۍ چھُنہٕ مُمکِن کینٛہہ اللہ تعالیٰ کَرِ نہٕ أمِس وَدَن وٲلِس اَتھ جہنمس منٛز دٲخل۔ وٕچھ کیُتھ بیان چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یِتھ پٲٹھۍ تیٖر کمان منٛز، بیٛاکھ مثال فرموو، یِتھ پٲٹھۍ تیٖر کمان منٛز تیٖر نیران، پتہٕ چھُنہٕ یہِ واپس اَتھ منٛز یِوان۔ یِتھَے پٲٹھۍ چھِ أمۍ سٕنٛز مثال، یُس خوفِ خۄدایَس منٛز وَدِ، أمِس تہِ کَرِ نہٕ جہنمس منٛز دٲخلہٕ ذاتِ پاکِ حضرتِ۔ یوٚتُے نہٕ کینٛہہ، فرموو، میٛانیو صحابو، میٛانیو بُزرگو، میٛانیو جوانو، حدیث مبارک فرموو میٛٲنۍ تاجدارن، کَمہِ آیہِ ہیٚچھنٲوِن، کَمہِ آیہِ لَلنٲوِن یِم کلام جناب رسول کریٖمن صلی اللہ علیہ وسلمن۔ دوٚپُن، او میٛانیو صحابو، ییٚلہِ آ قیامتُک دۄہ تہِ برپا گژھِ، کیٛاہ گژھِ؟ ؤنِو سٲری، کیٛاہ گژھِ؟ یوم یفر المرء من اخیہ، اَتہِ ما آسہِ کانٛہہ کٲنٛسہِ؟ تُہۍ چھا توجہ؟ اَتہِ ما آسہِ کانٛہہ کٲنٛسہِ سۭتۍ؟ اَتہِ آسن سٲری تنگ تنہا۔ مگر میٛٲنۍ تاجدارن فرموو صلی اللہ علیہ وسلم، ییٚلہِ قیامتُک دۄہ برپا گژھِ، اَتہِ یی شخص اکھ اَننہٕ۔ کیٛاہ یی؟ ؤنِو سٲری، کیٛاہ یی؟ شخص اکھ یی اَننہٕ، میٛانہِ محبوب صلی اللہ علیہ وسلم۔ دوٚپُن، أمِس یی آرڈر ربِ کائنات، دَپہِ، ہو میٛانیو ملکو، جہنم کہِ دارو، یہِ نِن یہِ ترٛاوُن جہنمس۔ اہن خدایہِ کیٛاہ یہِ؟ رب دَپٮ۪س، أمِس چھُنہٕ خوفِ خدا گوٚمتُے زانٛہہ۔ یہِ چھُ گۄناہ گار، یہِ چھُ بد کردار، یہِ چھُ میٛانہِ بد کردار، یہِ چھُ رازن کُن روٗدمُت ریاض منٛزٕے۔ أمِس چھُنہٕ زانٛہہ خدایہِ سُنٛد خوف دِلس منٛز پٲدٕ گوٚمتُے۔ أمِس چھُنہٕ پنُن ٹکہٕ ترٛوومُتُے زانٛہہ بر زمیٖن خدایس کُن۔ أمِس چھُنہٕ خوف تٲری زانٛہہ گٔمٕژ۔ اہن خداے، وۄنۍ کیٛاہ کروس؟ رب دَپٮ۪کھ، یہِ نیوٗن جہنمس۔ مگر میٛٲنۍ تاجدارن فرموو صلی اللہ علیہ وسلم، فرموون، اکھ أچھر وال نیرِ نٮ۪بر۔ اللہ۔ اکھ، مےٚ کتھ کٔرِو سا کیٛاہ؟ اکھ أچھر والا گژھِ مُخٲلِف خدایس، دَپٮ۪کھ، خدایا، یہِ کوٚت چھُ یَن جہنمس سوزُن؟ بہٕ چھُسا أمۍ سُنٛد اکھ وال؟ ؤنِو سٲری، کیٛاہ چھُس؟ اکھ وال، اکھ وال، میں اس کا ایک بال ہوں۔ اہن وۄنۍ ژےٚ کیٛاہ چھُے وَنُن؟ دَپٮ۪س، میٛانہِ خۄدایا، چٲنۍ تاجدارن چھُنا فرمومُت صلی اللہ علیہ وسلم، یُس اِنسان دُنیاہس منٛز خوفِ خۄدایہِ سۭتۍ وَدِ، تٔمِس گوٚو جہنم حرام۔ اہن حظ میٛانہِ، اہن وۄنۍ کیٛاہ چھُے ژےٚ وَنُن مسلہٕ والا؟ ژےٚ کیٛاہ چھُے وَنُن؟ جناب میٛانہِ خۄدایا، بہٕ چھُسے اَنہِ وجوٗدُک یہِ وال۔ کُس؟ اشر وال۔ أمۍ چھُ اَکہِ دۄہ چانہِ خوفہٕ ووٚدمُت، چانہِ ڈرٕ کہِ وجہ سۭتۍ ووٚدمُت۔ خۄدایا، بہٕ چھُسے گارنٹی دِوان، یپٲرۍ اوس أمِس اوش وسان۔ رۄبِ کاینات دَپہِ، وَلہٕ وَلہٕ چون بوٗز خۄدایَن۔ وۄنۍ ییٚلہِ ژٕ وَنان چھُکھ أمۍ چھُ ووٚدمُت، رۄب دَپٮ۪س، ہے جہنم کہِ دارو، ترٛاوُن یک طرف، گارنٹی آیہِ أمۍ سٕنٛدِ بارس منٛز۔ اس نے میرے خوف کی وجہ سے دنیا میں ایک مرتبہ اس نے رویا ہے، لہذا أمِس چھُ مغفرت کرُن ذاتِ پاکِ حضرت اللہ۔ تُہۍ چھا مےٚ کُن؟ خوفِ خۄدا کٔرِو دِلن منٛز پٲدٕ۔ ہا؟ ییٚلہِ خوف دِلس منٛز گژھِ، اِنسان ترٛایہِ آٹومیٹکلی گۄناہ کرٕنۍ۔ کتھ کٔرِو سا؟ ییٚلہِ خوفِ خۄدا دِلس منٛز گژھِ، آزان گژھِ تہٕ پتہٕ میون جوان دُکانس پٮ۪ٹھ بیٚہہِ نہٕ، گرِ بیٚہہِ نہٕ، گرِ پٮ۪ٹھ بیٚہہِ نہٕ، دفترس منٛز بیٚہہِ نہٕ۔ بیٚیہِ تہِ ییٚلہِ پتہٕ مریض آسہِ پیرانِ پیر عبدالقادر، سبحان اللہ، سبحان اللہ۔ یِمن کیُتھ خوف اوس خۄدایس۔ تُہۍ چھا توجہ مےٚ کُن؟ یِمن کیُتھ خوف اوس خۄدایس۔ پیرانِ پیر سیدنا عبدالقادر جیلانی رحمۃ اللہ علیہ رضوان، یِہٕنٛز کتھ یِمن متعلق، یِمن آو اکہِ دۄہ شخص اکھ، دوٚپُن، حضرت، بہٕ حظ چھُس، اہن حظ، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ حظ چھُس موٚزوٗر پیش اِنسان اکھ، زیننس کیٛاہ چھُ ماران، بہٕ کوتاہ چھُس زینان؟ تُہۍ چھا توجہ؟ ؤنِو سٲری اَکہِ پھِرِ یا رسول اللہ۔ زیننس کیٛاہ چھُ ماران، بہٕ کوتاہ زینہٕ؟ مگر بے برکتی۔ کیٛاہ؟ یِمن اوس نظر۔ وعلمناه علم لدنا، یِمن اوس علم لدنی عطا کوٚرمُت ذاتِ پاکِ حضرت۔ بے برکتی چھےٚ؟ اہن حظ۔ بیٚیہِ کیٛاہ دٔلیٖل؟ فتنہ ہا، فساد ہا، لڑایہِ ہا، جھگڑٕ ہا، گرِ چھُنہٕ کانٛہہ سکوٗنٕے، گژھان کوٚت چھِ یہِ پراپرٹی، گژھان کوٚت چھِ یہِ دولت یُس بہٕ زینان؟ اچھا، مکان کتہِ چھُے؟ فلٲنی جایہِ۔ دروازٕ کوکُن؟ یپٲرۍ۔ فرمایس، کانٛہہ پرواے چھُنہٕ۔ ؤنِو کٔرِو سٲری یا رسول اللہ۔ یورٕ ییٚلہِ گژھکھ، تتھ مکانس تٔج دروازس پردٕ ہنا اکھ۔ یا وَن سا بڑِ کیٛاہ تٔجس؟ دستگیری ؤنِو پننِس پانس، دستگیری چھِ ونان، پتہٕ دِہن پننٮ۪ن بیٚمن ہُمو وٕچھُو دستگیری چھا أسۍ کِنہٕ؟ ہے کتھ کر سا، دستگیری چھا کِنہٕ؟ ژھوٚر وننہٕ سۭتۍ نہٕ کینٛہہ۔ پردٕ ہنا تٔج دروازس دارٮ۪ن۔ زٕ دۄہ گٔے، ترٛےٚ دۄہ گٔے، دروازٕ ییٚلہِ پردٕ ترٛووُن، ژور دۄہ گٔے، گوٚو بیٚیہِ واپس پیرس، اللہ اکبر۔ زُحال ووٚن، ہے میانہِ پیر کامل، وَن سا کیٛاہ دٔلیٖل؟ دوٚپنس، نہ حظ، نہ چھِ بے برکتی کُنہِ، نہ چھِ فتنہٕ، نہ چھِ فسادٕے، نہ لڑایہِ جھگڑے۔ مگر مےٚ ؤنۍ تو، یہِ اوسا تٲویٖز یہِ پردٕ؟ دوٚپنس، نہ، تٲویٖز اوس نہٕ کینٛہہ۔ سبحان اللہ۔ یُس مےٚ یہِ دروازس پردٕ ترٛوو، تَنہٕ پٮ۪ٹھ حظ گٔے برکت، مگر اَتھ پردس خٲصیت کیٛاہ چھِ؟ دوٚپمَس، یُس یہِ دروازٕ ژےٚ چھُے، اَپٲرۍ ٲسۍ نا لُکھ دۄہَس پَکان۔ اَہَن حظ، پَکان ٲسۍ۔ دوٚپُن، تِم ٲسۍ نا اَمہِ دروازٕ کِنۍ چانہِ گَرٕ اَندَر کُن نظر ترٛاوان۔ اَہَن حظ، ترٛاوان ٲسۍ۔ دوٚپُن، تِموٕے سۭتۍ ٲسۍ بے برکتی۔ نہ حظ، وجہ کیٛاہ؟ فرمووُکھ، تِم ٲسۍ تَپٲرۍ کینٛہہ نیران، تِم ٲسۍ بے نمٲزۍ، تِم ٲسۍ چانہِ دروازٕ کِنۍ اَندَر نظر ترٛاوان۔ تَتہِ نظرِ سۭتۍ ٲس چٲنِس گَرَس منٛز بے برکتی گژھان، لڑایہِ تہِ، جھگڑٕ، فتنہٕ تہٕ۔ مگر میٛانہِ تاز ٲسۍ یِم بے نمٲزۍ اَپٲرۍ نیران۔ بہٕ چھُس دَپان، دستگیٖر، ییٚتہِ چھُ یہِ اَکھا ؤریَس کَٹھ گژھان، مگر ؤریَس چھُنہٕ یہِ نٮ۪ماز پَران، سُہ چھُ یہِ نا قبوٗل کَران۔ دوٚپُن، مےٚ کَتھ کیُتھ چھُ؟ کَتھ سَمجھ یِم کٲنٛسہِ بُرٕ لَگہِ مےٚ یہِ کَتھ، مجھے معاف کرنا۔ ہُہ گٔے تِمَن بے نمازَن چھِ اَندَر کُن نظر پٮ۪وان، اَوَے چھے ژےٚ گَرَن منٛز بے برکتی۔ وۄنۍ ییٚلہِ گَرَس منٛزٕے ٲسۍ ژور بٲژ، ژورو منٛز چھُنہٕ اَکھ تہِ سجدٕ ترٛاوان در دربارِ ذاتِ پاکِ حضرتِ۔ اَتھ گَرَس منٛز کیٛاہ آسہِ؟ ؤنِو سٲری، اللہ اکبر۔ زٕ ووٚنُن پیرانِ پیر سیدنا عبدالقادر جیلانی علیہ الرحمہ، دپان کعبس چھُ چلان طواف۔ ؤنِو سٲری، کیٛاہ چھُ چلان؟ ہے، زٕ وَنَے کیٛاہ چھُ چلان؟ اللہ اکبر۔ یہِ طواف کران کران گٔے پننہِ پننہِ جایہِ، پننہِ پننہِ جایہِ، پننہِ پننہِ جایہِ سٲری۔ اکھ ہا چھُ ژومُت اوٗرۍ کعبس نزدیٖک۔ یہِ خانہ کعبٕچ غلاف چھےٚ تُجمٕژ تھوٚد تہٕ یہِ چھےٚ تھٲومٕژ پننِس رویس پٮ۪ٹھ۔ تہٕ چھُ وَنان۔ کتھ کُن؟ ہے، وَن سا، وَن سا۔ کعبس کُن۔ ییٚمِس کعبس کُن گٔژھِتھ گۄڈٕنِچ نظر پٮ۪وان چھُ، رۄب چھُس دَپان، تیُتھُے بنووُکھ زَن زانٛہہ پٲے ماجہِ۔ سبحان اللہ، سبحان اللہ۔ اَتھ کعبس سۭتۍ چھُ شخصا روے لٲگِتھ، یہِ کعبٕچ غلاف چھَنہٕ أنمٕژ، یہِ چھَنہٕ ترٛٲومٕژ پننِس۔ تُہۍ چھِو وَنان، تہٕ وَنان کیٛاہ چھُ دَپان، اے کعبہٕ کہِ خۄداے۔ اگر نہٕ میانہِ عملہٕ چٲنِس دربارس منٛز قبوٗل آسہٕ، تیٚلہِ تُج مےٚ قیامتٕکۍ دۄہ انٮ۪ن سۭتۍ۔ کمن سۭتۍ؟ ؤنِو سٲری میٛانیو جوانو، تیٚلہِ ما ٲسۍ پننٮ۪ن پانن دھوکہٕ دِوان؟ تیٚلہِ ما سانہِ جوٲنی ضایع گژھان؟ تیٚلہِ ما سانہِ جوٲنی دھوکہٕ لگان؟ توے ونیاو تٔمۍ پیٖرانہِ علمدارن دوٚپُن، بٔرِتھ شوٗب جایا عبادتس، وۄنۍ پیوم ژتل دِلگیٖری نوٗن۔ وۄنۍ حظ چھِ موقعہٕ میانہِ جوانا، تلا ولا واپس، ولا واپس، کرو توبہٕ پروردگارِ کائنات سٕنٛدِ دربارٕ منٛز، وۄتھ پننٮ۪ن گۄناہن پٮ۪ٹھ، یا ندامت گژھِ تہٕ پروردگار کرِ سانٮ۪ن گۄناہن مغفرت۔ خانہ کعبس طواف کرن وٲلۍ ییٚلہِ یہِ دعا بوزن، اما خانہ کعبہٕ چہِ گِلار تل کٔمۍ پنُن روے ترٛوومُت تہٕ یہِ کیٛازِ ودان؟ سبحان اللہ۔ اے میانہِ خدایا، عمل صٲب کرن، اگر نہٕ یِم قبوٗل اوسُم کران تہٕ تیٚلہِ تُلزٮ۪م قیامتٕکۍ دۄہ اَڑٮ۪ن سۭتۍ، نابیٖناہن سۭتۍ۔ فرماو، ییٚلہِ خانہ کعبس گِلاف آیہِ دور، یہِ اوس نہٕ ستار صٲب، یہِ اوس نہٕ جبار صٲب، یہِ اوس نہٕ عام اِنسانا، کعبہٕ کہِ گِلاف تل ودان، خدایس دعا کران، خدایو مےٚ تُلزِ اَنٮ۪ن سۭتۍ۔ یو بُزرگو، یہِ کُس ہیوٗ اتھ کعبس سۭتۍ روے لٲگِتھ پردٕ کٔرِتھ؟ دپان، یورٕ اوس پیٖرانہِ پیٖر سیدنا عبدالقادر جیلانی۔ کُس؟ ہے، کتھ کر سا؟ ہا؟ یِہوٚے چھُ ودان کعبس سۭتۍ، یِہوٚے چھُ ودان کعبس سۭتۍ۔ وۄنۍ چھُ صُبحن 8 بجہِ تہِ شۄنٛگان، دَپان، بہٕ دِمو دستگیٖری، مےٚ دِیٖزیو معٲفی۔ چھا وۄنۍ دستگیٖری؟ تٔمۍ دوٚپ، میون چھُ سُے، ییٚمۍ کلامِ رسوٗلس رٲچھ کٔر۔ ؤنِو سٲری صلی اللہ علیہ۔ سون چھُ سُے، اللہ اکبر۔ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم۔ یس سیٚز وتھ اَسہِ دِژ جناب محمد رسول اللہ۔ یِہوٚے دعا اوسُے ژےٚ کرُن خدایس کُن، صراط الذين أنعمت عليهم۔ میانہِ خدایا، مےٚ ہاو تِہنٛزٕے وتھ، یِمن پٮ۪ٹھ ژےٚ انعام عطا کٔرِتھ، یِم ژےٚ انعام عطا اوسُے نوٲومٕتۍ چھِتھ۔ تی وَنیو میٲنۍ خدایَن، يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين۔ تُہۍ چھا توجہ مےٚ کُن؟ یِہٕنٛز وَتھ ژھانٛڈ۔ ہاں؟ یِمن اوس خوفِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ، اور بوز اوے فرمو جناب رسول پاک صلی اللہ علیہ تعالیٰ، گژھِ سا خیال، پکھ گژھِ برونٛٹھ پہم زور دے۔ صلى الله عليك يا رسول الله۔ صلى الله عليك يا رسول الله۔ فرمو میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ۔ سٲری ؤنِو صلی اللہ علیہ۔ وٕچھ روایت کیٛاہ چھِ۔ روایتس منٛز فرموو جناب محمد رسول اللہ، فرمووُکھ، میانیو صحابو، ییٚلہِ قیامتُک دۄہ برپا، ؤنِو سا، یہِ قیامتُک دۄہ برپا، اَسہِ چھُنا ایمان؟ قیامت یی، قیامتُک دۄہ چھُ اَسہِ سارنٕے کھڑا، یہِ کیٛاہ چھُ اَسہِ؟ ؤنِو سا، یہِ کیٛاہ چھُ اَسہِ؟ چھُنا ایمان؟ انشاءاللہ، اَتھ پٮ۪ٹھ چھُ ایمان اوٚنمُت۔ قیامت یی، پتہٕ چھُ اَسہِ سارنٕے مَرُن، سارنٕے چھُ مگر کھڑا۔ آ، جواب چھُ دیُن در دربارِ ذاتِ پاکِ حضرتِ۔ میٲنۍ پیارِ نبیَن دوٚپ، ییٚلہِ قیامتُک دۄہ برپا گژھِ، مگر میانیو صحابو سٲری آسن نفسی نفسی کران۔ کیٛاہ؟ ؤنِو سٲری کیٛاہ؟ مگر واے سٲری نفسی نفسی آسن کران، یِم آسن پنُن پنُن پان ژھانڈان، مگر یپٲرۍ آسہِ اکھ آوازا، یا ربی امتی۔ اکھ الگ، سُہ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہُم آسن ژھانڈان پنُن نفس، باقی اولو العزم پیغمبر، اکھ آواز یی جناب محمد رسول اللہ، یا ربی، اکھ آواز۔ تُہۍ چھا توجہ؟ مگر فرموو میٲنۍ تاجدارن حضرت رسول پاک صلی اللہ علیہ وسلم، دوٚپُن، ہو، اَتہِ آسن سٲری نفس پنُن ژھانڈان، اَتہِ آسن سٲری پنُن پان بچاو ژھانڈان، اَتہِ آسن دپان سٲری، اذهبوا إلى غيري، اذهبوا إلى غيري۔ أسۍ آو پانہٕ پریشان، نیٖرِو بدل کانٛہہ ژھٲنٛڈِو، أسۍ آو پانہٕ پریشان، نیٖرِو بدل کانٛہہ ژھٲنٛڈِو۔ فرمووُکھ میانیو جوانو، ییٚلہِ یہِ آواز یی، یا رب امتی، مگر یہِ تہِ آواز، آواز دِنہٕ وول آسہِ جناب محمد رسول اللہ۔ مگر فرمووُکھ میانیو صحابو، ہاں میانیو صحابو، فرمووُکھ میانیو صحابو، میانیو امتیو، أتھۍ سۭتۍ یی پروردگارِ کائنات سٕنٛدِ اَمہِ جہنم کہِ طرفہٕ اکھ نارٕچ لہرا نٮ۪بر نیٖرِتھ۔ آے، سٲری ؤنِو، ییٚلہِ جہنمٕچ نارٕ لہر نٮ۪بر یی نیٖرِتھ، یورٕ دَپٮ۪کھ سٲری اُمت، یورٕ دَپٮ۪کھ، توجہ چھا مےٚ کُن؟ یورٕ دَپٮ۪کھ سٲری دِنہٕ خارو، ہے جہنم کہِ نارو، آز حض چھِ وسیٖلہٕ نمازن ہُنٛد نماز، صدقہٕ کرن والٮ۪ن ہُنٛد صدقہٕ کرُن، یعنی خیرات کرن والٮ۪ن ہُنٛد خیرات کرُن، زکوٰۃ دِنہٕ والٮ۪ن ہُنٛد زکوٰۃ دیُن، حج کرن والٮ۪ن ہُنٛد حج دیُن، یا وسیٖلہٕ، یا جہنم کہِ نارا، تَلہٕ آسہِ مو تن تہِ واتناو تہٕ تکلیف، تَلہٕ آسہِ مو تہٕ واتناو تہٕ ایٖزا۔ فرماوان کِتابن منٛز آمُت، مگر یہِ نار ہٹہِ نہٕ پتھ۔ یہِ جہنمُک نار ہٹہِ نہٕ۔ یہِ کرِ سارنٕے اُمتن لاگہِ حملہٕ کرُن، سارنٕے لوٗکن لاگہِ حملہٕ کرُن۔ مگر فرموو میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ، میانیو صحابو، ہتا ایمان انن والیو، تلا خوفِ خدا کٔرِو پٲدٕ، تلا خدایا کھوٗژِو، تلا یِیِو واپس پروردگارِ کائنات۔ میانہِ محبوب، پتہٕ کیٛاہ گژھِ؟ دوٚپُن، یہِ ہم پیٚیہِ جبریٖل امیٖن وٲتِتھ۔ کُس پیٚیہِ؟ سٲری، سٲری ؤنِو، کیٛاہ پیٚیہِ وٲتِتھ؟ یا جبریٖل امیٖن آیہِ، اہن میانہِ محبوب صٲب، ییٚلہِ یی، یہِ کیٛاہ کرِ؟ دوٚپُن، أمۍ سٕنٛدِس نوٗرٲنیتس منٛز آسہِ آبہٕ پیالہٕ اکھ۔ اہن میانہِ محبوب، ییٚلہِ یہِ آبہٕ پیالہٕ آسہِ، اَتھ کیٛاہ کرِ؟ دوٚپُن، یِہوٚے اَتہِ یی رسوٗلِ پاکس اَتھِ۔ اللہ ؤنِو کَس اَتھِ؟ میون تاجدار دَپیوس، جبریٖلو، ہتا مےٚ کیٛاہ یَتھ آبہٕ پیالہٕ کرُن؟ نبی پاک صلی اللہ علیہ وسلم فرمایس، جبریٖل، یہِ آبہٕ پیالہٕ کَتہِ اوٚنُتھ؟ نا، مےٚ کیٛاہ یَتھ کرُن؟ جبریٖل امیٖن دَپیوس، میانہِ محبوب، بہٕ ہاوَن نوٗرٲنی پان۔ تَلہٕ چھَکھ گۄڈٕ یِم جہنم کِس نارس، ژٕ چھَکھ آز یِم منٛز تہِ حظ چھِڑکاو جہنم کِس نارس۔ اہن، ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ آ، جبریٖل دَپیوس، میانہِ محبوب، یِہوٚے حظ ژھیوٚرایَتھ جہنم کِس نارس۔ ییٚلہِ نبی پاک اَمہِ آبہٕ پیالہٕ جہنم کِس نارچہِ لارِ یورٕ چھِڑکاو دِنہٕ، یہِ چھے پانے۔ اَمہِ پتہٕ فرمایو میون ٹوٹھ نبی، ہتا جبریٖل، مےٚ دِ نا جواب، یہِ آبہٕ پیالہٕ کَتہِ اوٚنُتھ؟ یہِ گٔے جہنمُک یہِ نارٕ لہر تہِ ژھیوٚرو۔ جبریٖل امیٖن دَپیوس، میانہِ محبوب، یہِ نہ چھُے دٔریاوُک آب، یہِ نہ چھُے کُنہِ سمندرُک آب کینٛہہ، ییٚمہِ یہِ جہنمُک یہِ نارٕ لہر ژھیوٚرو۔ نہ تیٚلہِ کیٛاہ؟ اے جبریٖل، تیٚلہِ کیٛاہ چھُ یَتھ پیالس؟ جبریٖل دَپیوس، میانہِ محبوب، یہِ حظ چھُے چانٮ۪ن تِمن اُمتٮ۪ن ہُنٛد اوٚش یَتھ پیالس منٛز جمع کٔرِتھ، یِمو دُنیاہس منٛز خۄدایہِ سٕنٛدِ خوفہٕ سۭتۍ ووٚنمُت چھُ۔ کَمہِ سۭتۍ؟ تِہُنٛدُے اوٚش چھُ یَتھ منٛز جمع۔ اَمی تِہِنٛدِ اوٚش یُس چھُ، یِہوٚے ژھیوٚرایو جہنمُک نار، یا رسول اللہ۔ چٲنِس اُمتس حظ میلہِ پناہ، یا رسول اللہ۔ مگر چھُ کیٛاہ اَتھ منٛز؟ کٕمن ہُنٛد؟ خوفِ خدا تھاون والٮ۪ن ہُنٛد، یِمو دُنیاہس منٛز ووٚد۔ ندامت دُنیا پتہٕ ووٚدُکھ از راہِ رضایہِ ذاتِ پاکِ حضرتِ۔ ٲخری کتھ کرٕ بہٕ عرض، ؤنِو أکِس سٲری یا رسول اللہ۔ بہٕ وَنہٕ جوانن چھُس گُزٲرِش کران، جوانو، پننٮ۪ن جوانن کٔرِو رٲچھ، جوٲنین کٔرِو رٲچھ۔ جوٲنی چھےٚ روزوٕے نہ، چھِ وٕنکیٚس خبر نٮ۪بر نیروا، آیہِ کیٛاہ پتہ۔ تُہۍ چھا توجہ؟ وٕچھِو کتھ، وٕچھِو۔ حضرت یحییٰ بن زکریا علیہ الصلوۃ والسلام کر بہٕ عرض۔ حضرت یحییٰ بن زکریا، سٲری ؤنِو، حضرت یحییٰ بن علیہ الصلوۃ، پیغمبر، اللہ اکبر۔ حضرت یحییٰ بن زکریا علیہ الصلوۃ والسلام، اللہ اکبر۔ یحییٰ بن زکریا، ناو اوسُس یحییٰ، مٲلِس اوس ناو زکریا۔ ؤنِو سٲری، مٲلِس اوس ناو علیہ الصلوۃ والسلام۔ فرماوان ییٚلہِ حضرت یحییٰ علیہ الصلوۃ والسلام ٲسۍ 8 وُہٕرۍ، کٔژ وُہٕرۍ؟ تِمن گوٚو خوفِ خدا، یِم ٲسۍ ودان ودان، دوٚپُن، ودان ودان اوس پتہٕ یِہنٛدِس یتھ رویس وۄتھان ماز تھوٚد۔ پتہٕ ٲس موج انان دٔج، پتہٕ ٲسٕس یِمن زخمن تھاوان، دپان، یحییٰ علیہ الصلوۃ والسلام اوس امہِ پتہٕ یوٗت ودان، یہِ دٔج تہِ ٲس پتہٕ امہِ اوٚش سۭتۍ تر گژھان۔ اللہ اکبر۔ مگر کتابن منٛز آمُت، حضرت زکریا علیہ الصلوۃ والسلام، یِم ٲسۍ نہٕ پتہٕ أمِس ہی واز پران، یہِ اوس زیادٕ ودان۔ یہِ اوس حضرت، اَکہِ دۄہ فرماوان چھِ حضرت زکریا علیہ الصلوۃ والسلام، یِم ییٚلہِ واز پرنہِ آیہِ، گۄڈٕ دوٚپنکھ لوٗکو، ییٚتہِ وٕچھُن میون یہِ لختِ جگر ما چھُ حضرت یحییٰ علیہ السلام۔ اگر سُہ اوس، تیٚلہِ نبا پرہو نہٕ بہٕ واز۔ تیٚلہِ نبا کرو بہٕ نصیحت۔ لوٗکھ چھِ ژھانڈان حضرت یحییٰ ما چھُ کُنہِ جایہِ۔ مگر حضرت یحییٰ علیہ الصلوۃ والسلام چھُ کھٔڑِتھ بِہِتھ۔ أتی بِہِتھ، مگر کیٛاہ چھُ بِہِتھ؟ یہِ چھُ آمُت مٲلۍ سُنٛد واز بوزنہِ، حضرت زکریا علیہ الصلوۃ والسلام سُنٛد واز بوزنہِ۔ مگر بِہِتھ کیٛاہ چھُ؟ ییٚلہِ حضرت زکریا علیہ الصلوۃ والسلام لاگن واز پرُن، ییٚلہِ واز لوگُن پرُن، منٛز وازس گٔے وۄزلِچ آواز۔ اَتہِ گوٚو حضرت یحییٰ علیہ الصلوۃ والسلام کھڑا، یہِ چھُ پنٕنۍ پلو ژَٹان، یہِ چھُ میٚژ تُلان، یِہوٚے چھُ پننِس یَتھ پلو بران۔ دوٚپُن، وَدان وَدان ییٚلہِ بے ہوش گوٚو، ییٚلہِ بے ہوش گوٚو، بیٚیہِ آس ہوش، ووٚتھ تہٕ درٛاو، دَپان جنگلس کُن گوٚو ژلان ژلان۔ ییٚلہِ واز مۄکلو پٔرِتھ، حضرت زکریا علیہ الصلوۃ والسلام دوٚپ، ہتا مےٚ دیٖتو جواب، میون اولاد کوٚت گوٚو؟ میون اولاد کوٚت گوٚو؟ سٲری لوٗکھ درٛاے ژھانڈان ژھانڈان، اما حضرت یحییٰ کوٚت گوٚو؟ یپٲرۍ چھِ یپٲرۍ تہِ ژھانڈان، ہورٕ چھِ یپٲرۍ تہِ ژھانڈان۔ وۄنۍ ییٚلہِ نہٕ کُنی لوٚبُکھ، ییٚلہِ واپس آیہِ، اَتہِ چھُ حضرت زکریا علیہ الصلوۃ والسلام تہِ پیوٚمُت، یہِ چھُ بے ہوشی گوٚمُت۔ ییٚلہِ ہوش آس، یہِ تُلُکھ یِتھَے پٲٹھۍ تہٕ واتنووُکھ گرٕ۔ ییٚلہِ ہوش آس، دوٚپُن، مےٚ ؤنۍتو نیٚچوٗ کَتہِ چھُ؟ اَتہِ ؤژھٕس موج، موج ؤژھٕس۔ دوٚپُن، ہتو لوٗکو، مےٚ ؤنۍتو میون یحییٰ کَتہِ تھوٚو؟ اے جوانو، یِم گٔے ووٚنُم عالم پیغمبر، یِم معصوم چھِ، ییٚلہِ خدا یِمن نہٕ کانٛہہ گۄناہ چھُ، یِمن نہٕ کانٛہہ گۄناہ سرزد گوٚو، مگر توتہِ خوفِ خدایہِ چھِ یہِ ونان، اے میون نیٚچوٗ کَتہِ تھوٚو؟ موج درٛاے، موج درٛاے ژھانڈان ژھانڈان پننِس نیٚچوِس، دوٗر وٲژ، اَتہِ وُچھُن چاروٲے اکھ، چاروٲے رچھان، یپٲرۍ ما وُچھُتھ میون یحییٰ؟ نہ، مےٚ وُچھ نہٕ کینٛہہ۔ ہتا تیٚلہِ کیٛاہ دٔلیٖلا، وجہ کیٛاہ؟ ہتا وُچھُم نا کِہیٖنۍ۔ دوٚپُن، زٕ ترٛےٚ دۄہ گٔے، یپٲرۍ چھُ کُستامَتھ جوان، سُے چھُ وَدان، واے سُے چھُ وَدان۔ موج گٔیَس ژھانڈان ژھانڈان، کِتابَن منٛز آمُت، اللہ اکبر، وَدان وَدان ییٚلہِ گٔے، فرماوان، ترٛےٚ دۄہ گٔے کم و بیش، ترٛٮ۪ن دۄہَن چھِ حضرت یحییٰ علیہ الصلوۃ والسلامَس موج ژھانڈان، نہ چھُ صُبحن کھٮ۪وان تہٕ نہ چھُ شامَس کھٮ۪وان۔ ترٛےٚ دۄہ گٔے، حضرت یحییٰ سٕنٛز ماجہِ علیہ الصلوۃ والسلام فاقے أمِس چاروٲیِس، چاروایَن نِش، چاروٲے رچھن وٲلِس ووٚنُن، دوٚپُن، ژےٚ ما وُچھُتھ یپٲرۍ کانٛہہ میٚژاہ پننِس کلس لٲگِتھ گردٲوِتھ؟ اہن وُچھُم، یپٲرۍ چھُے فلٲنی پہاڑ پٮ۪ٹھ، سُے چھُ وَدان، کینٛہہ دۄہ گٔے تٔمِس وَدان۔ موج گٔے ژھانڈان ژھانڈان، اَتی وُچھُن پنُن یحییٰ علیہ الصلوۃ والسلام أکِس پہاڑس نزدیٖک، أکِس کھۄرس منٛز ووٚتھمُت، أتی وَدان خدایہِ سٕنٛدِس دربارس منٛز، خدایا زارٕ پارا کران، ہا میانہِ خدایا، بہٕ نا کرے دوزخٕچ سختی برداش، بہٕ نا کرے جہنمٕچ سختی برداش۔ موج ؤژھٕس أتھۍ کھۄرس منٛز، تہٕ روٚٹُن پننِس سیٖنس بۄن۔ ہاے خدایا۔ موج ؤژھٕس دپان، تہٕ روٚٹُن پننِس سیٖنس بۄن۔ مگر یحییٰ علیہ الصلوۃ والسلام باسیو، مےٚ آو موت۔ دوٚپُن، اے میانہِ خدایا، یہِ ووتُم نزدیٖک، وۄنۍ کٔرۍزٮ۪م موت یعنی سختی منٛز تخفیٖف۔ یا وہ خوفِ خدا سختی منٛز، یا وہ خوفِ خدا میانہِ جوانا۔ ماجہِ ییٚلہِ پننِس سیٖنس کُن روٚٹ، اَتی چھَس یہِ گرٕ پننِس اَتھ بٲیِس دٕنان۔ آ میانہِ خدایا، ییٚلہِ مےٚ موتٕچ سختی وۄنۍ آ سوٗزُتھ ملکُل موت، مگر میانہِ خدایا، مےٚ وٲتی اَز ترٛےٚ دۄہ پننہِ ماجہِ لوے وٕچھنَسٕے۔ مےٚ ما چھُس پتہ موج چھُم دوٚپُن، میانہِ خدایا، مےٚ وٲتی اَز ترٛےٚ دۄہ پننہِ ماجہِ وٕچھنَسٕے۔ وۄنۍ دِتم مہلت، بہٕ وٕچھٕ ہا پنٕنۍ ماجہِ لوے، بہٕ وٕچھٕ ہا پنٕنۍ موج اَکہِ وِرِ۔ ماجہِ وٕچھنَس وَدان وَدان آلو میٛانہِ گوٚبرو، بہٕ نا چھَسے موت، بہٕ چھَسے چٲنۍ موج۔ یا روٚٹُن نالہِ منٛز، اللہ اکبر، اللہ اکبر۔ تسلی دِژنس، تسلی دِژنس، واتنووُن پنُن گرٕ تہٕ کھٮ۪ن تھوٚونس برونٛٹھ کنہِ۔ دوٚپنس، میانہِ یحییٰ، اَز ہا گٔیی ترٛےٚ دۄہ، ژور دۄہ فاقے، تَلہ چھا کینٛژھا میانہِ گوٚبرا؟ ییٚلہِ تہِ یہِ تکلیٖف نِش دوٗر کٔرٕن، یا ژٕ چھُکھ وقتُک پیغمبر، ژےٚ نا دی کانٛہہ ایٖزا پروردگار۔ ییٚلہِ کھیٛاونووُن تہٕ چاونووُن، اللہ اکبر، جبریٖل امیٖن سوٗزن پتہٕ خدایَن، دوٚپنس، اے جبریٖل، وۄنۍ گژھ حضرت یحییٰ علیہ الصلوۃ والسلام، سُہ کرُن بیدار۔ دوٚپُس، رب الکائنات چھُے سلام ونان۔ دوٚپُس، رب چھُے دپان، چانہِ خٲطرٕ چھُ مےٚ جہنم حرام کوٚرمُت، چانہِ خٲطرٕ چھُ جنت تیار تھوٚومُت کٔرِتھ ذاتِ پاکہِ حضرت اللہ۔ تُہۍ چھِو توجہ، اللہ تعالیٰ کٔرِن حفاظت۔ یِم ٲسۍ اولو العزم پیغمبر۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ لہذا توٚتام اوس حضرت یحییٰ علیہ الصلوۃ والسلام۔ أتھۍ جنگلس منٛز، ماجہِ ہُنٛد کھٮ۪ن چٮ۪ن تہِ اوٗرۍ۔ توٚتام درٛاو نہٕ، یوٚتام نہٕ خۄدایَن دوٚپنَس، "یو، ژٕ ہا کَرَتھ بہٕ خۄش تہٕ خۄشحال۔" کَتہِ؟ جنتس منٛز۔ کیٛازِ ژےٚ گوٚوُے خوف طٲری ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ لہذا کرٕ بہٕ یِہوٚے رِکویسٹ پنٛنٮ۪ن جوانن، بُزرگن تہِ، ماجہِ بیٚنہِ آسن اگر بوزان، تِمن تہِ واتنٲیِو پیغام۔ ہر جایہِ ییٚتٮ۪س چھُ، اِنسانس گژھِ آسُن خوفِ ذاتِ پاکِ حضرتِ۔ ییٚلہِ أمِس خوف آسہِ دِلس منٛز، پتہٕ ییٚلہِ یہِ دُنیا منٛز نیرِ، ؤنِو سا، ییٚلہِ یہِ دُنیا منٛز، زون ہُمن جوانن پنٛنٮ۪ن، ییٚلہِ یہِ دُنیا منٛز، پتہٕ ونٮ۪س رۄب اورٕ، کیٛاہ ونٮ۪س؟ یا ایتها النفس المطمئنہ، اے نفس، ارجعی الی ربک، ول پننِس، ول پننِس خۄدایس، یتھ درٛاو وۄنۍ، آدم کُس یِیَس؟ مےٚ چھُس نا ترٛاوُن، ول وۄنۍ پننِس، ارجعی الی ربک راضیة مرضیة۔ مگر یتھ حالس منٛز نیر ژٕ دُنیا منٛز، تہٕ ول مےٚ کُن، بہٕ چھُسے ژےٚ رٲضۍ تہٕ ژٕ گژھ مےٚ رٲضۍ۔ تیُتھُے بناو انشاءاللہ، بناو انشاءاللہ۔ اللہ تعالیٰ کٔرِن حفاظت۔ یہِ چھِ اَسہِ مستوٗرات اکھ، یہِ چھُ یور ژوگام سایڈٕ پٮ۪ٹھ انشاءاللہ۔ یِم چھِ بچہٕ وچہٕ أمِس۔ چھُو تُہۍ؟ آ، یہِ چھُ أمۍ سُنٛد خاندار۔ تہٕ بہرحال بعدِ نماز انشاءاللہ روزِ یِم نیٚبرٕ کَنہِ کھڑا انشاءاللہ عز و جل۔ بھرپوٗر مدد۔ یہِ چھِ بٮ۪مار۔ اللہ تعالیٰ کٔرِن سارنٕے بٮ۪مارن شفایہِ کاملہ انشاءاللہ عز و جل۔ اتھ چھِ سیٖل ویٖل وغیرہ، ہر کٲنٛسہِ اتہِ اوقافٕکۍ تہِ، تحریٖکِ صوت الاولیاء وغیرہ، اتھ چھِ ہر کٲنٛسہِ ہٕنٛز سیٖل۔ تہٕ بہرحال یہِ چھُ مستوٗرات بٮ۪مار، انشاءاللہ ییٚمہِ سٕنٛز رواجی، تٔمِس کرو بھرپوٗر مدد۔ اللہ تعالیٰ کرِ تُہٕنٛدِس آل و عیالس مدد۔ بیٚیہِ چھِ اَسہِ واریاہ، یَپٲرۍ گوٚو ٹایم علاوٕ، 2 مِنٹ، بہٕ چھُس معذرت خواہ، چھُ 2:30 بجہِ نماز۔ یِم چھِ واریاہ، یِمن تھٲیِو تُہۍ مدِ نظر، یِمو تہِ یوٚت یہِ اَسہِ نذرانہٕ سوٗز، کینٛہہ چھِ بٮ۪مار،